حلوٕ کھیوٚن کٔمِس کٔمِس چھُ پَسنٛد؟ ییٚلہِ تہِ بہٕ زِیارتَس پٮ۪ٹھ چھُس گژھان تَتہِ چھِ آسان لیٚدُر حلوٕ تہٕ تَتھ چھِ زَبردست ٹیسٹ آسان. آز بَناوو أسۍ دامبرِس پٮ۪ٹھ حلوٕ تہٕ بیٚیہِ وَنہٕ بہٕ نِشاستہٕ کیٛاہ گوٚو, یہِ کَتہِ چھِ بَنان, کِتھ کٔنۍ چھِ بَنان, سورُے وَنو یَتھ ویٖڈیوَس منٛز. دوستو وُمید سٲری آسان ٹھیٖک اَصٕل پٲٹھۍ, اللہ تعالیٰ تھٲینو سَلامت. دوستو أزکِس ویٖڈیوَس منٛز بَناوو أسۍ حلوٕ, تہٕ مگر یہِ آسہِ کُس ٹایپ حلوٕ یُس أسۍ زِیارتَن پٮ۪ٹھ چھِ عام طور وٕچھان, سُہ حلوٕ لیٚدُر کَلَر, تہٕ تَمہِ منٛز آسہِ واریاہ کھیوٚمُت تہِ. أسۍ وٕچھو اَسہِ تَگیٛاہ سُہ بَناوُن, سوٗج چھِ تہٕ أسۍ وٕچھو سوٗجَس بَنیٛا سُہ حلوٕ. تہٕ بیٚیہِ دوستو واریاہ یار دوستو اوس ووٚنمُت کہِ رِہان بَے نِشاستہٕ کیٛاہ گوٚو. بہٕ وَنہٕ تۄہہِ دوستو, واریاہَن چھِنہٕ پَے کِہیٖنۍ, خاص کَر یِم ساوُتھ کَشمیٖرٕکۍ سرینگرٕکۍ چھِ أڑۍ دوٗر دوٗر روزان, تِمَن چھِنہٕ پَے کِہیٖنۍ. تہٕ نِشاستہٕ چھِ بَنان کٕنکَن, یہِ چھُ یِوان گَرمہٕ کِس سیٖزنَس منٛز بَناونہٕ. بہٕ ہاوا تۄہہِ آزَے یہِ کِتھ کٔنۍ چھُ نیران تِمَن کٕنکَن, مگر آز نیرِ نہٕ سُہ کِہیٖنۍ, تہٕ اِنشاء اللہ رٮ۪تہٕ کالہِ ہاو بہٕ تۄہہِ سُہ کِتھ کٔنۍ چھِ بَناوان, سُہ چھُ آسان واریاہ زیادٕ فٲیدٕ منٛد. اگر کٲنٛسہِ آسہِ ضوٚرَتھ دوستو, بہٕ دِمہٕ ڈِسکرٛپشَنَس منٛز پَنُن نمبر, سُہ کَرِ مےٚ سۭتۍ رٲبطہٕ. دوستو یَتھ منٛز چھِ سورُے میٹیٖریَل. برونٛہہ کالہِ ٲسۍ بَناوان دوستو حلوٕ, تہٕ مےٚ چھَنہٕ پَے مےٚ تَگیٛاہ پوٗرٕ بَناوُن کِنہٕ کِہیٖنۍ. أسۍ وٕچھو یَتھ ویٖڈیوَس منٛز. تہٕ یہِ تھاوو أسۍ یوکُن یہِ آیٹَم. تہٕ یَتھ خٲطرٕ چھِ دوستو اَسہِ ایز یوٗجوَل, تۄہہِ چھو پَیی اَسہِ کیٛاہ کیٛاہ چھِ نِمُت. وٕچھو حظ, یہِ ہیٚکِو تُہۍ وٕچھِتھ. ساروی برونٛہہ ہاو بہٕ تۄہہِ دوستو یہِ, یَتھ منٛز چھِ مطلب ترٛوومُت حظ مےٚ ڈرٛاے فرٛوٗٹ وغیرہ آلرٔڈی تھوٚمُت, مےٚ دوٚپ یہِ گژھِ تھوڑا سیٚنۍ یَتھ منٛز. تہٕ بیٚیہِ چھِ مےٚ ہلکہٕ یَتھ لیٚدٕر ترٛٲومٕژ, تِکیٛازِ یُس حلوٕ چھُ آسان سُہ چھُ آسان لیٚدُر, تہٕ تَتھ چھِ آسان لیٚدٕر ترٛٲیِتھ, لیٚدرِ سۭتۍ چھِ گژھان یَتھ لیٚدُر کَلَر, تہٕ یہِ چھِ کَلرٕ موٗجوٗب حظ. بیٚیہِ چھِ یَتھ کھنٛڈ تہِ تھوٚمُت مےٚ ترٛٲیِتھ یَتھ منٛز. وٕچھو حظ, یہِ چھِ نِشاستہٕ یُس اَسہِ اوترٕ بَنیے, ییٚتھی منٛز چھِ اَسہِ دوستو سوٗج تہِ, تہٕ سوٗج تہِ کَرو أسۍ اِستعمال. ییٖتِس کالَس یہِ نار دَزِ دوستو اَصٕل پٲٹھۍ, تہٕ پَتہٕ ترٛاوو یَتھ منٛز گٮ۪و, گٮ۪وسٕے پٮ۪ٹھ بَناوو أسۍ بیٚیہِ. دوستو تُہۍ ہیٚکِو گٮ۪و بَدلہٕ کٔرِتھ, کٲشُر یُس گٮ۪و چھُ آسان یُس گَرے چھِ نیران, سُہ ہیٚکِو تُہۍ اِستعمال کٔرِتھ اگر آسہِ تۄہہِ نِش, تہٕ سُہ چھُ زیادٕ بہتر. دوستو یُتھُے تہِ بہٕ یَتھ پٮ۪ٹھ چھُس کانٛہہ تہِ چیٖز بَناوان, سیُن چھُس رَنان یا بیٚیہِ تہِ کانٛہہ چیٖز چھُس بَناوان, دوستو اَکھ پرٛٲنۍ فیٖلِنٛگ اَکھ چھِ یِوان, تِکیٛازِ برونٛہہ کالہِ ٲس اَکثر وۄنۍ بیشتَر یِمَے یوٗز گژھان, تہٕ بیٚیہِ اوس مَزٕ یِوان. بہٕ وَنہٕ تۄہہِ دوستو اَکھ فیکٹ اَکھ, ییٖتِس کالَس یہِ گٮ۪و یَتھ منٛز یی, دوستو پاوَر بِل چھُ آز اگر أسۍ کَمٕے کَمٕے وٕچھو, یِم یَپٲرۍ سٕماٹ میٖٹَر چھِ لٲگِتھ یَپٲرۍ سِٹیٖزو وغیرہ کِنۍ, تہٕ دوستو لگ بگ چھِ یِوان 1500-2000 رۄپیہِ بِل, تہٕ سُہ چھُ یِوان اَمہِ موٗجوٗب أسۍ چھِ لاگان ہیٖٹَر وغیرہ زیادٕ. تہٕ اگر تُہۍ ہیٖٹَر ویٖٹَر تُلِو تھوٚد, اگر تُہۍ پنٛنِس کٲشرِس دامبرِس ہیٚیِو کٲم, تہٕ بیٚیہِ بَچَن تۄہہِ پونٛسہٕ تہِ. تۭر چھےٚ دوستو کَنٹِنیوٗ دیُن, تِکیٛازِ یہِ گژھِ تھوڑا برٛاوُن حظ گژھُن. مطلب کٲشِر پٲٹھۍ دوستو یِتھ کٔنۍ أسۍ کانٛہہ چیٖز چھِ تَوان, تِتھَے کٔنۍ چھِ تَوُن حظ. بہٕ ترٛاوو دوستو یَتھ آب حظ. ڈرٛاے فرٛوٗٹ گوٚو یَتھ اَصٕل حظ منٛز, مےٚ ترٛوو نہٕ اَتھ زیادٕ کیٚنٛہہ, اَتھ ترٛٲے مےٚ بادَم تہٕ بیٚیہِ کاجوٗ حظ منٛز. دوستو أسۍ تہِ کَرو ٹرٛاے, یُس زِیارتَن پٮ۪ٹھ چھِ آسان سُہ عام طور پَر تِمو بَنومُت تَتہِ حلوٕ, تہٕ مےٚ چھُ سُہ واریاہ پَسنٛد حظ. بہٕ چھُس کھٮ۪وان یُتھُے بہٕ بابا ریشی وغیرہ گژھٕ, تَتھ چھِ یِوان واریاہ زیادٕ حظ مَزٕ, تہٕ مےٚ دوٚپ بہٕ کَرٕ گَرے ٹرٛاے, بہٕ وٕچھ مےٚ تَگیٛاہ بَناوُن. تہٕ اگر یَتھ منٛز کانٛہہ چیٖز اوس دوستو غلط گوٚمُت, تُہۍ کٔرۍزیو ضٔروٗر کوٚمٮ۪نٛٹ, تِکیٛازِ أتی چھِ اِنسان ہیٚچھان. واریاہ آسَن تۄہہِ منٛز تِم تہِ یِمَن یہِ آلرٔڈی آسہِ تَگان بَناوُن یہِ حلوٕ. تہٕ سوٗج وغیرہ سُہ چھُ نارمٔلی, یُس یہِ سوٗج چھُ یَتھ منٛز, یہِ چھِ پَیی مےٚ یہِ کِتھ کٔنۍ چھِ بَناوُن, یہِ ہٮ۪کہٕ ہا بہٕ ہُتھ کٔنۍ تہِ بَنٲیِتھ, مگر دوستو حلوٕ چھِنہٕ مےٚ ییٚمہِ برونٛہہ بَنومُت حظ کِہیٖنۍ. دوستو یُس پرٛون وقت اوس, تَتھ منٛز اوس واریاہ زیادٕ مَزٕ یِوان, تہٕ ہر کُنہِ چیٖزَس اوس مَزٕ باسان. آز چھِ دوستو ییٖژاہ فیسَلٹی اَسہِ ایویلیبٕل, توتہِ چھِ وَنان سٲری مَزَے نہٕ حظ چھِنہٕ کِہیٖنۍ. دوستو وٕچھو حظ, یوٗتاہ سِمپٕل آسہِ اِنسان, تیوٗتاہ چھِ لایفہِ منٛز تہِ آسان مَزٕ حظ. وٕچھو حظ, یِم ٲسۍ سیٚدۍ سادٕ پٲٹھۍ رَنان برونٛہہ یِمنٕے دامبرٮ۪ن وامبرٮ۪ن پٮ۪ٹھ, تہٕ یِمَن اوس لایفہِ منٛز سکوٗن. آز چھِ ییٖژاہ فیسَلٹی, مگر مَزٕ چھِنہٕ یِوان کھٮ۪نَس حظ توتہِ کِہیٖنۍ. تہٕ اِنشاء اللہ زَمان لوٚگ بیٚیہِ واتنہِ توٚتُے, تِکیٛازِ دوستو پاوَر بِل تہِ چھِ یِوان زیادٕ, باقٕے چیٖز, تَمہِ کِنۍ لٔگۍ وۄنۍ بیٚیہِ حظ یِمنٕے دامبرٮ۪ن پٮ۪ٹھ. دۄہ کھۄتہٕ دۄہ وٕچھِو تُہۍ بیٚیہِ یی اَکھ زَمانہ یَتھ منٛز یِم دامبٕرۍ وامبٕرۍ آسَن بیٚیہِ آسان کِچنَن منٛز. دوستو سۄ ٲس رحمت حظ آسان سُہ دامبُر کِچنَس منٛز آسُن, سُلسِلہِ ٲسۍ وۄتھان سٲری, ییٚتہِ اوس مَزٕ حظ یِوان. تہٕ آز چھِ بَدلِیا وقت, آز چھِ نٔو ٹٮ۪کنالجی. پرٛوژھ تہِ حظ موٗجوٗد, تِکیٛازِ اَسہِ اوس برونٛہہ پٮ۪ٹھٕے حظ دامبُر آسان گَرِ. دوستو کوٚمٮ۪نٛٹ کٔرۍزیو تُہۍ اَکھ چیٖز ضٔروٗر, کہِ تۄہہِ کٔمِس کٔمِس چھُ گَرِ, یا تہِ کِچنَس منٛز یا تہِ کِچنہٕ نٮ۪بَر, مطلب چھُ آسان کُنہِ شَڈَس وَڈَس منٛز تھوٚمُت کٲنٛسہِ, تہٕ دامبُر کٔمِس کٔمِس چھُ گَرِ آز موٗجوٗد. دوستو یہِ گوٚو وۄنۍ تَیار حظ, تہٕ وۄنۍ کَرو أسۍ اَتھ ٹیسٹ, وۄنۍ وٕچھو کیُتھ چھُ یہِ بَنیومُت حظ, تہٕ کَلَر وَلَر گوٚژھ بِلکُل تیُتھُے حظ. فاینٔلی کوٚر اَسہِ دوستو دامبُر چھَتہٕ, تہٕ وۄنۍ کَرو أسۍ اَتھ حلوَس ٹیسٹ.
دوستو کوٚر اَسہِ یہِ سٔرٕو، وۄنۍ وٕچھِو تُہۍ اَتھ کیُتھ چھُ کَلَر گوٚمُت، تہٕ ماشاء اللہ کَلَر تہِ چھِ اَتھ زَبردَست، ہوٗ با ہوٗ چھُنہٕ تٔتھی ہیوٗ بَنیومُت کِہیٖنۍ، مگر ٹُو سَم ایٚکسٹینٛٹ چھِ توتہِ ٹھیٖک، تہٕ وۄنۍ وٕچھو أسۍ اَتھ مین چیٖز چھِ دوستو مَزٕ، اگر مَزٕ اوس زَبردست تیٚلہِ بَنٲیزیو تُہۍ تہِ اَکہِ پھِرِ دامبرِس پٮ۪ٹھ۔ وٕچھو دوستو وۄنۍ کَرو أسۍ یَتھ ٹیسٹ، ماشاء اللہ دوستو واریاہ اَصٕل۔ بہٕ وَنہٕ تۄہہِ اَکھ راز اَکھ دوستو، یُس تہِ چیٖز بہٕ دامبرِس پٮ۪ٹھ چھُس بَناوان مےٚ چھِنہٕ آسان کٕہٕنۍ ایٚکٕسپیٖریَنٕس یِمَن چیٖزَن ہُنٛد، مگر سیٖریَسلی یہِ چھِ اللہ تعالیٰ سٕنٛز قۄدرَت، نیچرٔلی چھِ گژھان اَتھ دانَس پٮ۪ٹھ واریاہ زیادٕ مَزٕ، تہٕ تُہۍ تہِ کٔرۍزیو اَکہِ پھِرِ ٹرٛاے ضروٗر۔ اَسلامُ علیکُم۔